ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کِنۍ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کلپ شو، یُس زَن آیہِ پنجاب پٮ۪ٹھ۔ یعنی دوستو، اَتہِ چھِ آسان سانہِ کشمیٖرُک اَکھ بوے، أمِس سۭتۍ کیٛاہ چھِ گژھان؟ یہِ ویٖڈیو کلپ وٕچھِتھ چھِ أکِس اِنسانَس شاک لگان، اَکھ اِنسان چھِ گژھان حٲران۔ ویٖڈیو کلپ ہاونہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یزدان عاشق کٲشُر بوے۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کلپ، پتہٕ کرو أسۍ اَتھ مُتعلق مزید کتھ۔ اس ویڈیو کو زیادہ سے زیادہ شیئر کریں، کیونکہ یہ لڑکا جو اس ویڈیو میں نظر آ رہا ہے، یہ کبھی کبھار خود کو اننت ناگ کا تو کبھی خود کو کپواڑہ کا بتایا جا رہا ہے، اور کبھی خود کا نام عادل تو کبھی خود کا نام آصف بتا رہا ہے۔ آپ سب لوگوں سے بھی گزارش ہے کہ اس لڑکے کو ویریفائی کرنے میں، آئیڈینٹیفائی کرنے میں آپ بھی مدد کریں، کیونکہ یہ لڑکا جو ہے اس وقت بھی منکتا دی سیوا، جو ایک سوشل ویلفیئر آرگنائزیشن ہے، ان کی تحویل میں ہے اور وہ اس کی دیکھ بھال ابھی لدھیانہ پنجاب میں کر رہی ہے۔ آئیے آپ اس ویڈیو میں دیکھیے کہ یہ لڑکا کیا کچھ ریئیکٹ کر رہا ہے۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ سکریٖن پٮ۪ٹھ۔ اَتھ منٛز یُس یہِ بوے چھُ یِوان نظرِ، یہِ چھُ سانہِ کشمیٖرُک روزن وول۔ یہِ چھُ اوسمُت پنجابس منٛز، أمِس چھُ اچانک دٮ۪ماغس گوٚمُت کیٛاہ تام، تو یہِ چھُ لوٚگمُت پننِس پانس برٛکھ دِنہِ۔ یِم اَتہِ سِکھ کمیونٹی ہٕنٛدۍ برٛدٲرٕس چھِ، تِمن چھِ سانہِ طرفہٕ سلوٗٹ، تِم چھِ آمٕتۍ جلدی۔ تُلمُت چھُکھ یہِ اَتہِ تھوٚد، چینومُت اَصٕل پٲٹھۍ ترٛیش وغیرہ۔ ویٖڈیو بناونُک مقصد چھُ یِہوٚے کہِ مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شیئر، کیٛازِکہِ أمِس بٲے سُنٛد پتہ چھُنہٕ کٕہٕنۍ، صرف چھُ یی پتہ یہِ چھُ کشمیٖرُک روزن وول، باقی چھُنہٕ پتہ کینٛہہ یہِ کَمہِ ڈسٹرکُک چھُ روزن وول، أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن ہُنٛد پتہ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔